الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان الى يوم الدين اما بعد مبارك تمام عالم کے مسلمان ماہ مبارک دو شروع ماہ مبارک کے انتظار اس روزن حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم صحابہ کرام اولیاء اعظم ارشاد فرمو رسول اللہ صلی اللہ تعالی علیہ وسلم اگر میں اس امت اس پتہ لگے کہ ماہ مبارک کیا رہت چھو تم منگن پروردگار دعا کہ اکی رہت نہیں کیا بلکہ سوری وری گز بن ماہ رمضان امیک انوارات امیک برکات امیک نور امیک رحمت حضرت مجدد الفسانی شیخ احمد سرین فرماو کہاں رتن یس رحمت نازل گسن چ آسمان پٹ سسو ایک طرف اور ماہ مبارک رحمت برکت تھو بھی طرف پتہ وچ من دون من پتہ تناسب چھ کچا فرق چھ فرموک مین تو اکین چھ اک قطر اکین چھ سمندر ماہ رمضان کنی زون یا چھ سمندر کہاں رتن رحمت برکت سچ اک مقابلہ قطر اس نے پتہ غنیمت چھ ماہ مبارک اور ترسن ماہ مبارک ہی ماہ مبارک ہی اور فکر دور وقت کا پر گزریو اور ماہ مبارک آو الحمدللہ رب العالمین منچ وچن پرت کس انسانس کی بکچا قدر اس کرن ماہ مبارک روزن ہند اہتمام کرو تلاوت کرو زیادہ کھوت زیادہ اور ذکر و اذکار کرو جماعت گس چھٹن یت من کی خواتین گس نماز قزا گسن کی یہ رت چھ ہمدردی ہند رت اس سے غریبن یتیمن مسکین سے ہمدردی کریں منشا واریہ تمو دب اس چھ ناز ماہ مبارک سمت کی یہ چھ حالات کی اللہ تعالیٰ کرن غریبن مدد دستگیری کرن بالخصوص یتیم چھ واریہ بیوہ چھ واریہ یہ کشیر من روز چھ اک بدنی عبادت روز سوت سوت اللہ تبارک تعالیٰ بیاہ عبادت تش لازم کر مسب مالی عبادت زکات چھ صدقات چھ خیرات چھ یہ غریب حق آسن من شاء اللہ زمانت دپن میون والد صاحب چھ نماز ہند پابند حج چھن کورمت عمرت چھن کورمت مگر زکات چھن دیون کی مے تس تمس چھا یا سے رقم یم سی تمس زکات لازم گشی دپن تمس چھ سٹھا رقم جمع مگر زکات چھن بالکل دیون کی البتہ یلی آو کان جتنا سے روپیہ ہتا یا کہ چونٹ پیٹیا جس سے پٹ وٹنا یمن حضرات ان سے سوچن کی تلگس مال پاک انسان زکات دی برحال الحمدللہ یہ افراد چھ کم زیادہ پہن افراد چھ الحمدللہ یم زن مکمل زکات دیون چھ اللہ تعالی کرن تجس مالس تو برکت اور تجس اہل عیالس کرن حفاظت رچ غریبن غربان یتامن سچ دینی مدارس یم چھ تل شاعر چھ معلوم کشیر من الحمدللہ جائے جائے دینی مدارس یم مدارس چلن اللہ تعالی فضل کرم سچ اور ظاہری سبب چھ امی یتی مالدار مسلمان حضرات یم زن وز وز معاونت کرن چھ زکات گرت چھ ماہ رمضان یوت کی بلکہ کون سے زکات گرت شوالس من تیس زکاتس من تیس رجبس من تیس مگر عام طور سے چھ واریہ لوک زکات دیون ماہ مبارکس من تمن چھ واریہ کال گومت پت وقت پہ دیون لہذا چھ تھون اس خیال دینی ادار من تی بچس محمد ایوب شوپیانی تہ بروٹ کن اس خادم چھ دار العلوم اسلامیہ پنجورہ شوپیان اس اک جانا پہچانا ادارہ چھ واریہ وریو پر چھ ادارہ دت قائم خدا سی فضل کرم سی اور یہ دینی ادارہ کی چھ ترقی کرن تہن معاونت سی تعلیمی درجات چھ الحمدللہ یتی نورانی قیدی پٹ ناظرہ حفظ اعدادی تدریب الائمہ یتن امامن چھ نہ تربیت دین چھ کورس چھ بیش الحمدللہ نورانی قیدی یسن قران کی اتوانن چھ تیت پر برابر دور حدیث استان چی ساری درجات یہ دور حدیث گو یتما جس بخاری شریف مسلم شریف ابو داود شریف ترمذی شریف نسائی شریف موطا شریف اس پڑھنا ہوا اور امی علاوہ چی پات مفتی پورا سچ الحمدللہ یہ سب دن بے شیش دو ماہی پورا سکتوں دواندس منس یتما جن سکولن کالجن ہن نم لڑکی شیون تیمان دوان رتن شتیم یہ تی قرآن پاک درست کرن اور نماز سے ہچن تم تمن تعداد اس تقریبا 90 آس پاس طلبان تعداد چ بڑن الحمدللہ او ستن 73 لڑکا اس تقریبا مدرسہ اس من لہذا اچھا جن تعداد تو واریا 27 اساتذہ کی رام امی علاوہ جن دیگر ہم امر تم تش اتم چش کمپیوٹر ماسٹر جی تی انگلش میتھ ول اساتذہ تم تش اور مدرسہ سن کا اس مستقل سفیر کی واریا لوکو پر فون دبو یوڑو سام پستان نفر ساسوس تو مدرسہ چند کرن آج سلسلے میں کر گزارش کے اشر مادو سے کہیں سفیر بالکل نہ کہیں ایک اس نقلی بنو میں لیٹر پیڈ نانی ناو یل کی میں لیٹر پیڈ ایشن نقلی مہر اس تر یہ اشاق دوخا شرم تشی بنائی کبیرہ قانون تشی جرم
یِتھے کٲٹھۍ ٲسۍ أڑۍ اَڑٮ۪ن سوزان کہِ أسۍ ٲسۍ سوٗزِتھ فلٲنۍ، اَمیُک خیال تھاوُن. مدرس کِس ناوَس پٮ۪ٹھ اگر کانٛہہ آو سُہ آسہِ نہٕ اَسہِ سوٗزمُت کینٛہہ. بیٚیہِ چھُ وٕنکیٚس اَسہِ مدرسَس منٛز تعمیٖراتٕچ کٲم چھِ جٲری، ییٚتٮ۪ن چھُ اَسہِ یہِ حظ یہِ کِچَن میٚس وَنان چھِ، ڈاینِنٛگ ہال وغیرہ تَمِچ تہِ چھِ تعمیٖر چَلان. اَمہِ علاوٕ چھِ اَسہِ ہوسٹَلٕچ سٮ۪ٹھاہ ضروٗرت، تَمِچ کٲم لاگو أسۍ اِنشاء اللہ یوٗز تہِ، کیٛازِ رِہٲیِش چھِ اَسہِ واریاہ کَم ییٚتہِ، لِہٰذا اَمیُک تھاوو أسۍ خیال. بیٚیہِ چھِ یِتھَے کٲٹھۍ اَسہِ مکاتِب، مکاتِبَن ہٕنٛز تعداد چھِ 160. مکاتِب گوٚو دوٗر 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 علاقَن منٛز چھِ، آس پاسَس منٛز تہِ چھِ مکتب چَلان صُبحَس شامَس، تِمَن ہٕنٛز تعداد تقریٖباً 160، یَتھ منٛز واریاہ طلبا چھِ گامَن ہٕنٛدۍ پَران، طالبات تہِ، بَچہِ اور الگ الگ تِہنٛدۍ کلاس کٔرمٕتۍ ٲسۍ مُتعین. تِمن منٛز تہِ چھُ واریاہن پیٚوان اَسہِ یِتھے پٲٹھۍ کفاف دیُن، یعنی تِمن اعزازن تنخواہ پیٚوان دیُن، لِہٰذا اَمیُک بار تہِ چھُ. گُزٲرِش چھِ کہِ یَتھ ماہِ مُبارکَس منٛز مدرسہٕ تھاوو أسۍ خیال اِنشاء اللہ. مدرس خٲطرٕ چھِ اَسہِ اٮ۪کاوُنٛٹ نمبر چوٗنٛکہِ الگ الگ پیٚوان تھاوٕنۍ، زکاتُک اٮ۪کاوُنٛٹ نمبر چھُ الگ، کیٛازِ زکات چھِنہٕ ہٮ۪کان أسۍ تعمیٖرَس لٲگِتھ کِہیٖنۍ، تنخواہ ہٮ۪کان دِتھ کِہیٖنۍ، اور زکاتہٕ علاوٕ چھُ بیٛاکھ اٮ۪کاوُنٛٹ، تَتھ چھِ اِمدادی لیٚکھِتھ، تَتھ منٛز چھِ اَسہِ تعمیٖر وغیرہ بِلخصوٗص بوٚڑ بار خرچہِ تَتھ منٛز تہِ ہٮ۪کو ترٲیِتھ. یِتھے کٲٹھۍ چھِ مسجِد شریٖف، اَمیُک لین دین تہِ چھِ اَسہِ کینٛہہ بقایا وٕنہِ، اور اَمیُک تھاوو خیال تہٕ مسجِد شریٖفَس ترٛاوو تٔتھۍ اٮ۪کاوُنٛٹَس منٛز، تَتھ منٛز ہٮ۪کو أسۍ نِیَت کٔرِتھ پنٛنٮ۪ن یِم زَن گُزریمٕتۍ چھِ اَسہِ اَسلاف، پَنٕنۍ والدین وغیرہ، تِہِنٛز نِیت ہٮ۪کو کٔرِتھ، سُہ روزِ تِمَن صدقہٕ جاریہ. یِتھے کٲٹھۍ چھُ اَسہِ اَکھ اٮ۪کاوُنٛٹ الگ مکاتِبَن ہُنٛد، یِم زَن دوٗرِ دوٗرِ مکتب چھِ، تہٕ تَتھ منٛز تہِ چھِ یہِ حظ اَسہِ ضروٗرت معلوٗمتٕچ. اُمید چھِ اِنشاء اللہ اَمیُک تھاوو أسۍ خیال ماہِ مُبارکَس منٛز. اللہ تبارک تعالیٰ کٔرِنۍ تُہٕنٛدِس مالَس برکت، تُہٕنٛدِس اہل عیالَس کٔرِنۍ حفاظت تہٕ رٲچھ، تُہٕنٛدٮ۪ن اولادَن کٔرِنۍ پروردِگار کامیٲبی تہٕ کامرٲنی عطا، بِلخصوٗص یِم بٮ۪مار چھِ سانٮ۪ن گَرَن منٛز، اللہ تعالیٰ کٔرِنۍ تِمَن بٮ۪مارَن شِفاے کامِل عطا، صحت و عافیت کٔرِنۍ عطا، بے روزگارَن کٔرِنۍ پروردِگار حلال طیب روزگار عطا، بیٚیہِ یِم بے جوڑ چھِ اللہ تبارک تعالیٰ کٔرِنۍ تِمَن مُنٲسِب رِشتہٕ عطا، بے اولاد چھِ واریاہ، یا اللہ بے اولادَن کَر اولادِ صالح عطا، تنٛدرُست اولاد کَرُکھ عطا، دستگیٖری کٔرِنۍ اَتھ روٚٹ کٔرِنۍ، پوٗرٕ کایناتَس منٛز کٔرِنۍ پروردِگار اَمن و اَمان قٲیِم، اللہ تبارک تعالیٰ کٔرِنۍ اَسہِ سلامتی عطا، سانٮ۪ن اَروہَن کٔرِنۍ مغفرت، اللہ تبارک تعالیٰ کٔرِنۍ یِم سٲری دُعا قبوٗل، بپاشہِ بَبا صالح تہِ حضرت رسول مقبوٗل صلی اللہ علیہ وسلم، سبحان ربک رب العزت عما یصفون، وسلام علی المرسلین.